کرچن یونیورسٹی یُس زن شالمور چھ امیک تہ سارنی تعارف آسہ زرعی یونیورسٹی یُس تہ اکثر چھ نیوزن مز بوزان شالمور طور آسان آمت تہ واریاہ یہ چھ آز یہ کیمپ یتت امی ادارہ کے ذریعے یُس زن کرشی وگیان کیندر چھ زرعی یونیورسٹی ہند بڈگمس مز ادارہ یا مچھلی پالنس ست یا ماچن ہند یُس زن کران چھ واریاہ ایپیکلچرس ست کران سن زم چاہے پروگریسو فارمر چھ کان یا لکچ لیول ہند کان فارمر چھ زراعت ست یم تہ شعب وابستہ چھ کوشش کران